علیکم دوستو، وٕنکٮ۪ن کرو أسۍ بیٛاکھ اکھ کتھ باتھ۔ ییٚتٮ۪ن چھِ محمد الطاف میٖر، یِم اصل سوشل ورکر، بڑٕ فاسٹ سوشل ورکر کاکپورس منٛز چھِ اَسہِ۔ یِمو دوٚپ، ییٚتہِ سرکار چھِ کران پروگرام پانی کو بچاؤ، پانی کو صاف رکھو۔ اگر أسۍ سرکار پروگرام کران چھِ، تیٚلہِ کیٛازِ یتھ منٛز یہِ ژھۄٹھ لُکھ ترٛاوان، خاص کر یہِ پالیٖتھیٖن؟ تُہۍ چھِو وٕچھان، گرِ ہٮ۪کو یہِ پالیٖتھیٖن أسۍ خراب کٔرِتھ۔ نمو دوستو دوٚپ، اگر سرکار ونان چھُ پانی کو بچاؤ، پانی کو صاف رکھو۔ الطاف صٲبس پرٛژھو أسۍ، تۄہہِ کِتھ کٔنۍ گوٚوٕ یہِ شوق، مطلب، تۄہہِ دوٚپوٕ نہ، أسۍ کرو ییٚتٮ۪ن یہِ صاف۔ الطاف صٲب، تُہۍ چھِو ہر ساتہٕ یہِ کٲم کران۔ سرکار چھِ ونان پانی کو بچاؤ، پانی کو صاف رکھو۔ تہٕ مےٚ وَن تہٕ ژٕ اکھ کتھ، ییٚلہِ لُکھ کیٛاہ پتہٕ بیٚیہِ ترٛاوان، أسۍ چھِ صفٲیی کران، اَتہِ لُکھ چھِ بیٚیہِ ترٛاوان یَتھ آبَس منٛز یہِ ژھۄٹھ، یہِ پالیٖتھیٖن۔ بسم اللہ الرحمن الرحیم۔ کہِ میٲنۍ گُزٲرِش چھِ یِمن خلقن کہِ بہٕ چھُس بار بار ونان خلقن کہِ کم سے کم تھٲیِو پانس منٛز شعوٗر۔ شعوٗر تھٲیِو پانس منٛز، یُس زن یہِ آب چھُ پکان، یہِ چھُ نوٗرِ خۄدا۔ نوٗرِ خۄداہس منٛز مہ ترٛٲیِو تُہۍ یہِ گنٛدگی ونٛدگی کِہیٖنۍ کہِ یہِ گنٛدگی کٔرِو تُہۍ جمع۔ پتہٕ کٔرِو اتھ کٲم، یہِ زٲلِو۔ اچھا۔ تہٕ نوٗرِ خۄدایَس سۭتۍ چھیڑِو کینٛہہ، کیٛازِ کہِ خۄداوندِ کریٖم چھِ پَتہٕ اَسہِ تِم اَنان، تِم دِقت چھِ پَتہٕ خۄداوندِ کریٖم اَسہِ پٮ۪ٹھ اَنان، تہٕ پَتہٕ چھِ أسی زانان کیٛاہ۔ بٮ۪مارِ تہِ ترٛاوان، باقٕے مسلہٕ تہِ بَنان۔ تَوَے موٗجوٗب میٛٲنۍ گُزٲرِش چھِ خلقَن یی کہِ نوٗرِ خۄدایَس منٛز مہٕ ترٛٲیِو یہِ گنٛدگی کِہیٖنۍ۔ یہِ تُلِو، پَتہٕ تھٲیِو پنٛنہِ جایہِ، پَتہٕ زٲلِو یہِ۔ میٛٲنۍ گُزٲرِش۔ کیٛازِ یہِ چھُ پالیٖتھیٖن، یہِ ہیٚکہِ ضایع اَصٕل پٲٹھۍ گٔژھِتھ گَرِ۔ تی حظ چھُس بہٕ وَنان کہِ میٛٲنۍ بار بار چھِ یِہوٚے گُزٲرِش، یۄس زَن یہِ کۄل ٲس، یَتھ أسۍ وَنان لٔکھۍ کۄل چھِ وَنان یَتھ۔ ییٚمہِ کُے آب ٲسۍ چٮ۪وان سٲری۔ نوروزِ عالم اوس آسان، پَتہٕ ٲسۍ ہوٗتٮ۪ن یِوان یاربَلَن پٮ۪ٹھ باقٕے چیٖز۔ آز چھِ وٕچھان ژھۄٹھ، آز چھُنہٕ اوکُن وٕچھٲنی کانٛہہ۔ یہِ اوس جیٖلان، یہِ اوس جیٖلان۔ تَوَے موٗجوٗب تہِ بہٕ چھُس دَپان، اگر یِم پوش اَتھ رُوہَن، أنٛدۍ أنٛدۍ بَٹھٮ۪ن پوش رُوہَن پنٛنہِ حِساب، کہِ مُشکا روزِ ہا، کیٛازِکہِ یہِ نوٗرِ خۄدایہِ ہِنٛز کۄل یۄس چھِ، یہِ تہِ روزِ ہا ٹھیٖک۔ میٛٲنۍ ٲس یِہوٚے گُزٲرِش۔ محمد الطاف صٲبن ووٚن ٹھیٖک کَتھ۔ آب چھُ 24 گنٹن لگان بکار، برابر چھُ یہِ نوٗرِ خۄدایہِ آب آسان۔ دوستو، یہِ آب چھُ، اگر نہٕ آب آسہِ، تیٚلہِ ہیٚکہِ نہٕ زِندَے کانٛہہ روٗزِتھ۔ مگر أسۍ لُکھ کیٛازِ بنے خۄد غرض؟ أسۍ کیٛازِ ترٛاوان کانٛہہ تہِ گریُک چیٖز ییٚتہِ آبَس منٛز؟ پالیٖتھیٖن ہٮ۪کو أسۍ گرن منٛز ضایع کٔرِتھ۔ أسۍ چھِ زورٕ اَنان یہِ پالیٖتھیٖن، لگاوان چھِ یِمن کۄلن منٛز۔ سرکارس پزِ امہِ خٲطرٕ بڑٕ سخت اکھ قدم تُلُن۔ ییٚمِس تہِ وٕچھن ژھۄٹھ ترٛاوان یتھ آبس منٛز کُنہِ تہِ جایہِ، تٔمِس تہِ لگٲیِن ایکٹ۔ یہِ چھا باقین ییٚلہِ معموٗلی کامہِ پٮ۪ٹھ لگاوان یہِ ایکٹ، لگٲیِو سا بنٛد، مگر آبس پٮ۪ٹھ تہِ لگٲیِن سُہ ایکٹ کہِ یُس یہِ نوٗرِ خۄدا یہِ آب یِمو اَسہِ لُکو خراب کوٚر، برباد کوٚرُکھ ہر کُنہِ جایہِ۔ یۄس تہِ گنٛدگی گرن منٛز آسہِ، ؤلِو سا أنِو رومشہِ بنڈن پٮ۪ٹھ، دٔریابن پٮ۪ٹھ، لٔٹھۍ کۄلن منٛز تہٕ لگٲیِو سا، کٔرِو سا یہِ آب گنٛدٕ۔ سرکارٕے دۄہے بٔڑۍ بٔڑۍ اعلان کران، سرکارٕے بٔڑۍ بٔڑۍ مطلب چھِ یِم پروجیکٹ بناوان، پانی کو بچاؤ، پانی کو صاف کرو۔ آز ہسا چھُ واٹر ورلڈ ڈے۔ کیٛاہ نۄمے ڈے چھا مناوان أسۍ سرکار؟ سرکارس چھِ یِہوٚے اپیٖل، یا گژھن یِم ڈے مناوٕنۍ کِہیٖنۍ۔ اگر ڈے منٲو، واٹر ڈے منٲو، تیٚلہِ کیٛازِ ژھۄٹھ یَتھ آبس منٛز گژھان؟ اُمید چھِ کٲنٛسہِ تہِ گژھِ نہٕ سون ہتا گژھُن کینٛہہ۔ آیِندٕ تھاوان خاص خیال، یُس تہِ کُنہِ جایہِ ژھۄٹھ ترٛاوان، مطلب، آسہِ کۄلہِ منٛز، سُہ گژھِ تٔتی یُن بنٛد کرنہٕ۔ بنٛد نہٕ یی کرنہٕ، تٔمِس گژھِ پتہٕ وردی گرفتٲری نیرٕنۍ، وَلہٕ سا ژٕ کیٛاہ چھُکھ کۄلہِ منٛز ژھۄٹھ ترٛاوان؟ چاہے مےٚ ہی کیوں نہ ہو، بٔے کیٛازِ آسہٕ نہٕ؟ خدا حافظ، کاکپورہ لٔٹھۍ کۄل گیٹ۔ بٕتھِ چھِو تُہۍ وٕچھانٕے ژھۄٹھ کوٗتاہ چھُ جمع۔